کتابس اندر یہِ روایت موجود۔ فرمو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کہ فرمو نبی اکرم صلی اللہ علیہ وسلمو، ییٚمِس انسانس رۄبن مال آسہِ عطا کوٚرمُت اور پتہٕ آسن نہٕ امہِ مالُک حق ادا کوٚرمُت کینٛہہ۔ امہِ مالُک حق کیٛاہ؟ مالُک حق چھُ یِہوٚے کہِ زکوٰۃ چھِ ادا کرٕنۍ، مسکیٖنن چھُ مدد کرُن، غریٖبن چھُ مدد کرُن۔ یہِ گوٚو مالُک حق۔ وفی اموالہم حق للسائل والمحروم۔ اے میانیو بندو، تُہنٛدِس مالس اندر چھُ سٲیِل سُنٛد تہِ حق، تُہنٛدِس مالس اندر چھُ محروم انسان سُنٛد تہِ حق۔ سٲیِل گوٚو سُہ انسان یُس پنٕنۍ اتھٕ بیٚیِس برونٛٹھ کنہِ تراوان، اور محروم گوٚو سُہ انسان یُس ضرورت مند، حاجت مند آسان، لیکن سُہ چھُنہٕ پنٕنۍ یِم حاجات کٲنٛسہِ انسانس برونٛٹھ کنہِ تراوان۔ تُہنٛدِس مالس اندر چھُ یِمن دۄنوٕنی انسانن ہُنٛد حق۔ فرمو نبی اکرم صلی اللہ علیہ وسلمو، یُس انسان نہٕ امہِ مالُک حق آسہِ ادا کران، من آتاه الله مالا فلم يؤد زكاته، ییٚمِس انسانس رۄبن مال آسہِ عطا کوٚرمُت، لیکن سُہ آسہِ نہٕ امیُک حق ادا کران کینٛہہ، سُہ آسہِ نہٕ امِچ زکوٰۃ دِوان کینٛہہ، مثل له ماله يوم القيامة شجاعا أقرع له زبيبتان۔ فرمو نبی اکرم صلی اللہ علیہ وسلمو، أہنٛدِس مالس یی قیامتس منٛز أکِس ازدہا سٕنٛز شکل۔ أہنٛدِس مالس یی قیامتُک دۄہ اکھ ازدہا، سُے تٕہٕنٛز شکل یی أمِس دِنہٕ۔ له زبيبتان، اور ییٚمِس ازدہا سٕنٛز أچھ واریاہ سیاہ کرٛہنہِ آسہِ۔ ثم يطوقه يوم القيامة، یِہوٚے ازدہا یی أمِس انسانس قیامتس منٛز نٲلۍ ترٛاونہٕ۔ ثم يأخذ بلهزمتيه، يعني بشدقيه، اور امہِ پتہٕ آسہِ ازدہا أمِس ٹۄپہٕ دِوان، ٹۄپہٕ دِوان، اور اکھ ناد تہِ آسٮ۪س دِوان۔ ثم يقول أنا مالك، أنا كنزك، اے رۄب سٕنٛدِ بندا، بہٕ چھُسے چونُے مال، اے رۄب سٕنٛدِ بندا، بہٕ چھُسے چونُے خزانہٕ۔ یُس ژےٚ رۄبن دُنیاہس منٛز عطا اوسُے کوٚرمُت، ژےٚ کوٚرُتھ نہٕ میون حق ادا، ژےٚ کوٚرُتھ نہٕ میون حق ادا کینٛہہ۔